تُہۍ چھِو وٕچھان the right news, بہٕ چھَس بھارتی کول۔ آز چھِ اَسہِ دعوت دِژمٕژ ڈاکٹر اگنی شیکھر جِیَن، یِم زَن پویٹ چھِ، رایٹر چھِ، ٹرانسلیٹر چھِ، بیٚیہِ ساروی کھۄتہٕ بٔڑ بار چیٖز یُس زَن چھِ واکنگ انسائیکلوپیڈیا۔ مہراج چھِو تُہۍ۔ نمسکار مہراج، تۄہہِ چھُو سواگت۔ عرض تہٕ مگر یہِ تہِ ما تُہۍ ٲسِو ایمبریس کران۔ نہ مہراج، تُہۍ چھِو واکنگ انسائیکلوپیڈیا۔ کُنہِ سبجیکٹس پٮ۪ٹھ تہِ اگر أسۍ کتھ کران چھِ تہٕ بڑٕ آنند چھُ یِوان، بیٚیہِ چھِ أسۍ انلائٹنڈ گژھان۔ یُس زن تُہنٛز کتھ باتھ چھِ آسان، سۄ چھِ روزان سارنٕے ہٕنٛدِ خٲطرٕ اکھ، بہٕ وَنہٕ کہِ سارنٕے یہِ چھِ اکھ انسپریشن۔ یِم چھِنہٕ معموٗلی کتھ آسان کینٛہہ تہِ۔ آز کل چھُ گوٗگل کھوٗلِو تہٕ وٕچھِو سورُے کینٛہہ، مگر گوٗگل کھولنہٕ خٲطرٕ تہِ گژھِ کٲنٛسہِ آسٕنۍ پتہ، مےٚ کتھ سبجیکٹس پٮ۪ٹھ چھُ وَنُن، مےٚ کیٛاہ چھُ پرُن۔ پرُن لیکھُن ترٛوو آز کل مہراج ساروٕے۔ وۄنۍ یُس زن پرُن لیکھُن چھُنہٕ، یُس زن یہِ تُہۍ وٕنکیٚنس اَسہِ سۭتۍ کتھ باتھ کٔرِو، یہِ گژھِ ریکارڈ۔ اگر پگاہ اتھ کانٛہہ پرِ، تٔمِس ننہِ سورُے کینٛہہ، سون پٔتِم اتہاس کیٛاہ چھُ روٗدمُت۔ یہِ چھُ تُہُنٛد بجر، یہِ چھُ تُہُنٛد بجر، تۄہہِ ووٚنوٕ یوٗتاہ تہٕ یوٗتاہ چھُس نہٕ بہٕ کینٛہہ تہٕ مگر مےٚ چھُ پننہِ جایہِ پننہِ لِمِٹیشن تہِ پتہ، مگر یہِ چھُ پزر کہِ أسۍ چھِنہٕ پران۔ پرُن نِش ہیوٚت اَسہِ پتھ۔ أسۍ چھِ کینٛہہ پران یہِ ضروٗری، اخبارا پخبارا پوٚر، نِش پترا پیش پترا پوٚر، اَمہِ علاوٕ چھِنہٕ پران کینٛہہ۔ ییٚمہِ خٲطرٕ زن کٲشِر ٲسۍ یِوان ماننہٕ، یِم سکالرس، اَسہِ کیٛاہ چھِ پنڈت وَنان؟ أسۍ چھِ تَتہِ بَٹہٕ۔ پنڈت ٲسۍ یِم سکالرس آسان۔ سکالر گوٚو سُہ ییٚمِس زن پَرُن لیکھُن گیان تہٕ پَنُن وِجن آسٮ۪س۔ بیٚیہِ بانٛٹُن تہِ تَگٮ۪س۔ بانٛٹُن تہِ تَگٮ۪س، یُس زَن ساروی کھۄتہٕ زیادٕ ضروٗری چھُ۔ انُگرہ آسان بھگوان سُنٛد۔ آز مہراج چھُ اَسہِ سون ٹاپِک مہراج چھُ ایکچُلی آز منڈلی پٮ۪ٹھ۔ اچھا۔ منڈلی یُس زَن چھِ کٲشِر، یُس زَن چھِ أسۍ کٔشیٖر، سیٖٹ آف شاردا، شاردا ماتایہِ ہٕنٛز چھِ یہِ جاے، ییٚتٮ۪تھ زَن منڈلی پٮ۪ٹھ أسۍ کَرو شروٗع۔ منڈلی چھےٚ کیٛاہ، کِتھ کٔنۍ گٔے یہِ شروٗع، کیٛاہ چھُ اَتھ سۭتۍ بیک گراوُنٛڈ روٗدمُت، تہٕ أسۍ واتو پَتہٕ تَتھ پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ مہراج زانہو أسۍ اَمیُک بیک گراوُنٛڈ کیٛاہ چھُ روٗدمُت۔ تۄہہِ پرٛژھوٗ یہِ، مےٚ باسان گۄڈٕنیُک لَٹہِ پرٛژھ کٲنٛسہِ یِتھ کٔنۍ کہِ أسۍ کَرو منڈلی پٮ۪ٹھ کَتھ۔ منڈلی چھُ اکھ جانر اکھ کٲشرِ گایکی ہُنٛد۔ أسۍ چھِ واریاہ غزلہٕ چھِ، بٲتھ چھِ، لُکہٕ بٲتھ چھِ، وَنوُن چھُ، منڈلی چھِ۔ یُس زَن یہِ چھُ، اَتھ پٮ۪ٹھ کَتھ کَرنہٕ خٲطرٕ چھُس بہٕ تۄہہِ مُبارک کَران کہِ تۄہہِ کوٚروٕ یہِ پویِنٛٹ۔ سۭتی وَنو کہِ کٔشیٖر چھِ شاردا بھوٗمی، یہِ چھِ ماجہِ شاردایہِ ہٕنٛز بھوٗمی۔ شاردا گوٚو یُس زَن فاین آرٹسن ہٕنٛز بھگؤتی چھِ، گاڈیس آف آل آرٹس۔ تِم چھِ گٔنٛزراونہٕ آمٕتۍ 64، 64 کلائیں ہیں۔ تِمو 64 کلایو نٮ۪بر چھُنہٕ کٕہٕنۍ کلا۔ اَتھ منٛز چھُ ہر کانٛہہ کلا چھُ یُس نہٕ اَتھ منٛز چھُ۔ اَتھ منٛز یی ساینس، اَتھ منٛز یی ارتھمیٹک، اَتھ منٛز یی یُدھ، اَتھ منٛز یی سنگیت، اَتھ منٛز نرتیہ، سورُے کینٛہہ چھُ۔ تہٕ تَمِچ یُس زَن پرزایڈنگ گاڈیس آسہِ، سُہ آسہِ کٲشِر، کٔشیٖرِ منٛز۔ بِلکُل۔ تہٕ یہِ کوٗتاہ بھاگیوان تہٕ یہِ کوٗتاہ خۄش قسمت چھُ سۄ جاے، تِم لُکھ، تہٕ سۄ جیوگرافی کۭژاہ سیکرڈ چھِ، ییٚتہِ زَن پانہٕ یہِ آسہِ۔ اَمہِ کِس پرسپیکٹِوَس منٛز کٔرٕو تۄہہِ آز منڈلی ہٕنٛز کَتھ۔ تہٕ اَمہِ برٛونٛہہ کہِ منڈلی پٮ۪ٹھ کَرو وِستارٕ سان کَتھ۔ تہٕ ویٹھِ پوٗٹھۍ پٲٹھۍ چھِ منڈلی أسۍ وَنان، یُس زَن کٲشرٮ۪ن بَٹَن منٛز، مَندرَن منٛز، بَڑٮ۪ن دۄہَن، لُکَن دۄہَن، خانٛدرَن پٮ۪ٹھ، میکھلَن پٮ۪ٹھ، ہَونَن پٮ۪ٹھ یا باقیَن باقیَن جایَن پٮ۪ٹھ چھِ أسۍ منڈلی کیٛازِ چھِ وَنان، اَتھ پٮ۪ٹھ کَرو وِستارٕ سان کَتھ۔ تَمہِ برٛونٛہہ ووٚنوٕ تۄہہِ پٔرسپیکٹِوٕچ کَتھ۔ ییٚمہِ ساتہٕ تۄہہِ شاردا ہٕنٛز کَتھ کَرو، تَمیُک مطلب گوٚو اَسہِ چھِ کٔشیٖرِ ہٕنٛز کَتھ کَرٕنۍ۔ بِلکُل۔ کٔشیٖرِ منٛز سنگیٖتٕچ کَتھ کَرٕنۍ۔ سنگیٖت چھُنہٕ کُنُے زوٚن آسان، اَتھ چھُ نرتیہ سۭتۍ، اَتھ چھُ گاین سۭتۍ، اَتھ چھِ ریسِٹیشن، اَتھ چھُ ڈانس، اَتھ چھُ پرفارمنس سۭتۍ، اَتھ چھُ میوٗزِک۔ اَتھ چھُ میوٗزِک سۭتۍ۔ سو ییٚمہِ ساتہٕ اَتھ پٮ۪ٹھ کَتھ کَرو، کٔشیٖرِ چھِ اَکھ ناو چھِ، ییٚمہِ ساتہٕ ویٚجبرارِ چھِ اَکھ جاے، تَتھ چھِ وَنان کٲشِرۍ پٲٹھۍ وٕنکیٚس ژَکدَر وُڈٕر۔ اچھا۔ چکردھر۔ چکردھر چھُ وِشنوٗ سُنٛد سُہ فارم یُس زَن کلایَن سۭتی جُڑِتھ چھُ۔ لہذا چھُ یہِ کلایَن ہُنٛد خزانہٕ۔ اینڈ ییٚمہِ ساتہٕ یہِ کلایَن ہُنٛد خزانہٕ وَنو کٔشیٖر، تہٕ أسۍ یِمو سنگیٖتَس پٮ۪ٹھ، وۄنۍ چھُ بَڑٕ زبردست۔ بہٕ وَنو تۄہہِ، سُہ چھُنہٕ کانٛہہ کٲشرُے روٗدمُت، آسہِ نہٕ روٗدمُت، ہیٚکہِ نہٕ اَمہِ بغٲر روٗزِتھٕے۔ اَتھ حدس تام کہِ کٲشرٮ۪و چھُ کوٚرمُت، سانیو پوٗروَجو، سانیو اینسیسٹرو، یَتھ انگریزی پٲٹھۍ ترِ فِکرِ، انٹرنلائز کوٚرمُت چھُکھ یہِ سورُے سنگیٖت تہٕ ڈانس۔ ؤنِو کِتھ کٔنۍ؟ وٕچھِو، پویٹری منٛز چھِ میٹافر آسان، یَتھ روٗپک وَنان چھِ۔ آچاریہ وسو گُپت چھُ ووٚتھمُت، یَتھ زَن نِشاط وٕنکیٚس وَنان چھِ نا جاے، نِشاط پٔتۍ کِنۍ چھُ مہادیو پہاڑ۔ پہاڑ، ہاں۔ تَپٲرۍ چھِ یُس زَن دٲچھ گام چھِ، دراکشا گرام چھُ اَتھ۔ تَتہِ چھُ وٲسۍ گام تہِ، تَتہِ چھُ اوسمُت وسو گُپت۔ تَتہِ چھِ تٔمۍ لٔبمٕتۍ پننِس وقتس منٛز شِو سوٗتر۔ اچھا۔ وننہٕ چھُ یِوان تٔمِس مُتعلق کہِ بھگوان شنکرن دیُت تٔمِس درشُن۔ أڑۍ چھِ وَنان، نہ، گۄرن ووٚننَس ژٕ کر یِتھ کٔنۍ۔ یہِ کیٛاہ سا چھُ؟ دوٚپ، ژٕ با گژھ اَتھ جایہِ، تَتہِ چھِ اکھ پل، اکھ بوٚڑ بارٕ پل۔ تَتھ پلس کٔرۍ زِ تہٕ کٔرۍ زِ دُبہٕ۔ تَتھ لٲگۍ زِ اَتھٕ، سُہ گژھی دُبہٕ، تَتھ پٮ۪ٹھ چھِ کھٔنِتھ کینٛہہ منتر، یَتھ أسۍ سوٗتر وَنان چھِ۔ One one liner, one liner, one liner, one liner. یِم چھِ۔ تہٕ تَتھ چھِ وَنان أسۍ شِو سوٗتر۔ آچاریہ وسو۔ تِمن شِو سوٗترن منٛز چھِ ترٛےٚ سوٗتر وَنو تۄہہِ بہٕ۔ اچھا۔ آچاریہ وسو گُپتن یِم زَن لٔبۍ تَتہِ، یِم یَتھ پٮ۪ٹھ پَتہٕ فلاسفی بَنے سارے۔ اچھا۔ اَکھ چھُ نرتک آتما۔ یہِ چھُ اَکٕے لاین۔ دۄن وٲڈن ہٕنٛز چھِ اَکھ لاین، نرتک آتما۔ ییٚتہِ زَن آتما آو وَننہٕ، یہِ چھُ نرتک، یہِ چھُ ڈانسر۔ کِتھ کٔنۍ سُہ گٔے پَتہٕ؟ ییٚلہِ وۄنۍ آتما نرتک چھِ، أمِس چھُنا ڈانس تہِ کَرُن۔ ییٚلہِ یہِ ڈانس کَرِ، یہِ کَتہِ کَرِ ڈانس؟ تۄہہِ چھُو نا سٹیج ضوٚرَتھ، تۄہہِ چھُو نا کانٛہہ چیٖز ضوٚرَتھ؟ بِلکُل۔ دوٚپنکھ، رنگ انتر آتما، رنگو انتر آتما۔ یُس چٲنۍ انتر آتما چھِ، سُہ ہا چھُ رنگ، سُہ چھُ رنگ منچنُک۔ اچھا۔ یعنی یُس زَن اَتھ چھِ سنسکرت پٲٹھۍ پریکشا گرہ تہِ وَنان۔ تُہۍ چھِو پانہٕ آرٹسٹ، تۄہہِ چھُو نا سٹیج ضوٚرَتھ؟ بِلکُل۔ یُس أمۍ سُنٛد سٹیج چھُ، سُہ چھُ انتر آتما۔ آتما۔ وۄنۍ گژھو نہٕ تَتھ ڈیپتھِ منٛز، انتر آتما أسۍ راوو پَتہٕ اور، مگر ویٹھۍ پوٗٹھۍ پٲٹھۍ وَنو۔ انتر آتما گٔے من، بُدھی، اہنکار، یہِ ترٛٲیتو أتھی۔ یہِ چھُ دَپان کہِ یُس ژےٚ انتر آتما چھی، سُہ ہا چھُ سٹیج۔ چون سٹیج، ہاں۔ آتما چھی ڈانسر۔ تہٕ یُس زَن وۄنۍ وٕچھن وول کُس چھُس تیٚلہِ؟ تۄہہِ چھُنا آڈینس ضوٚرَتھ، پریکشک، درشک۔ دوٚپنَس، پریکشانی اندریانی، یِم ژےٚ اندری چھے ژےٚ، یِم اندری چھے ژےٚ آڈینس۔ وٕچھو، یہِ چھِ، أتھۍ چھِ وَنان میٹافر، اَتھ چھِ وَنان روٗپک۔ بِلکُل۔ گوٚو میوٗزِک، سنگیٖت، گاین، وادن، نرتن۔ نرتن، ہاں۔ یہِ چھُو تۄہہِ اندر پانس منٛز۔ چٲنۍ آتما چھِ نرتک، نرتک آتما۔ چون انتر آتما یُس زن چھُ، سُہ چھُ رنگ منچ، سُہ رنگ، رنگ شالا۔ تہٕ چون یُس زن وٕچھن وٲلۍ چھِ، آڈینس چھِ، درشک چھِ، تِم چھِ چانہِ اندری۔ اندری، ہاں۔ گوٚو یہِ زن یہِ سورُے کینٛہہ کریاشیٖلتا چھِ، یہِ نژُن، میوٗزِک، یہِ چھُ اندرٕے۔ یہِ چھُ اَسی اندر۔ گوٚو یہِ کوٚر اَسہِ انٹرنلایز۔ بِلکُل۔ ییٚمہِ ساتہٕ کٲنٛسہِ گۄر میلہِ، اُستاد میلٮ۪س، تہٕ پتہٕ کرناوِ اَسہِ انٹرنلایز۔ اتھ ووٚنُکھ پتہٕ بدلہٕ زبٲنۍ منٛز، سہل زبٲنۍ منٛز، یہِ ہسا چھُ آسان انہد، انسانس چھُ آسان أنٛدرٕ۔ ہاں۔ انہد ناد۔ انہد ناد۔ اینڈ یُس زن یہِ انہد چھُ، اتھ چھُنہٕ، اناہت چھُ یہِ اصلی۔ یہِ چھُ آٹومیٹک، یہِ چھُے یِتھ کٔنۍ آسمان چھُے چھُ، ہوا چھُے چھُ۔ یِتھے کٔنۍ چھُ یہِ اناہت۔ اَسہِ چھُ سیتار برونٛہہ کَنہِ، یوٚتام نہٕ تَتھ آہت کَرو، یوٚتام نہٕ ٹچ کَرو، توٚتام وَزِ نہٕ سُہ۔ گوٚو اناہت میوٗزِک چھُ، سُہ چھُ ژےٚ اَندَر۔ وٕچھتو یہِ کِتھ کٔنۍ چھُکھ پانَس منٛز کوٚرمُت، یہِ ووٚن مےٚ اَمہِ کِنۍ کہِ یہِ چھُ سٲنۍ آچارین لیوٗکھمُت یا لوٚبمُت یا پرمپرایہِ منٛز آمُت، ییٚمِس وَنان چھِ آچاریہ وسو گُپت۔ ترٛےٚ سوٗتر ؤنۍمو تۄہہِ مےٚ، یِم شِو سوٗتر وِمرشِنی منٛز أمۍ لیکھمٕتۍ۔ اَمہِ سۭتۍ چھُ نَنان تھزر سانٮ۪ن بُزرگن ہُنٛد۔ بِلکُل، سٲنۍ وراثت کیٛاہ چھُ، وراثت کیٛاہ چھُ؟ یہِ گوٚو اَتٮ۪تھ۔ وۄنۍ یُس زَن یہِ نرتیہ چھُ، تہٕ یُس زَن وۄنۍ یہِ نرتن چھُ، ییٚمہِ ساتہٕ أسۍ ڈیپتھِ منٛز گژھو تہٕ أسۍ کوٚت گژھو ژھانٛڈنہِ؟ اَمہِ علاوٕ پَتہٕ چھِ أسۍ گژھان، اَسہِ چھُ یِوان اَتھِ، ییٚمہِ ساتہٕ أسۍ گژھو، أسۍ واتو، اَسہِ چھُ ٹیکسٹ اَکھ موٗجوٗد، تَتھ چھِ وَنان نیٖلمت پُران۔ ہاں۔ نیٖلمت پُران ییٚلہِ أسۍ کھولان چھِ، اَمہِ چہِ زبٲنۍ ہٕنٛز ییٚمہِ ساتہٕ ادھین آو کرنہٕ، سٹڈی آو کرنہٕ، یہِ آو وَننہٕ کہِ شیٚیِمہِ سٔتمہِ صدی منٛز آمُت لیکھنہٕ۔ لیکھنہٕ، اچھا۔ مگر ییٚمہِ ساتہٕ لیکھنہٕ آو، یہِ کَتہِ چھُ آمُت؟ پتہٕ وَتھ پکان اورل ٹریڈِشن منٛز۔ یہِ چھُ اوسمُت، أکۍ ووٚن بیٚیِس، بیٚیہِ ووٚن بیٚیِس، بیٚیہِ ووٚن بیٚیِس، بیٚیہِ ووٚن، وۄنۍ اَتٮ۪تھ دوٚپُکھ وۄنۍ، ہے، یہِ گوٚژھ نہٕ وۄنۍ راونُے، وۄنۍ ژھُنۍ تو لیٖکھِتھ۔ لیٖکھِتھ، ہاں۔ یُس زَن تَمِچ لیکھنٕچ لینٛگویج چھِ، تَمہِ کہِ سٹڈی پٮ۪ٹھ آو یہِ ماننہٕ کہِ یہِ چھُ آمُت لیکھنہٕ شیٚیِمہِ صدی، مگر چھُ یہِ پتھ وتھ آمُت۔ گوٚو ٹریڈِشن چھِ ٲسمٕژ۔ ییٚمہِ ساتہٕ أسۍ اتھ منٛز دِوان چھِ نظر نیٖلمت پُرانس منٛز، اتھ منٛز چھُ سانہِ کٔشیٖرِ ہُنٛد زیُن، کٔشیٖر کِتھ کٔنۍ زایہِ ستی سر منٛز، اتہِ کم لُکھ ٲسۍ، تِم کیٛاہ ٲسۍ کران، تِم کِتھ کٔنۍ ٲسۍ وۄتھان بیٚہان، سوشل سیٹ اپ کیٛاہ اوس، خانٛدر کیٛاہ ٲسۍ، خانٛدرن پٮ۪ٹھ کیٛاہ ٲسۍ کران، گٮ۪وان کِتھ کٔنۍ ٲسۍ، کیٛاہ ٲسۍ وایان، کیٛاہ ٲسۍ وُزاوان، انُشٹھان کیٛاہ ٲسِکھ، دھارمِک رِچوَلز کیٛاہ ٲسِکھ، کانفلکٹ کیٛاہ ٲسِکھ، مینیجمنٹس کیٛاہ ٲسِکھ، پتہٕ کِتھ کٔنۍ ریزولوٗشن، اتھ منٛز سورُے یِم کتھٕ وتھٕ سارے چھِ اتھ منٛز زبردست انٹرسٹنگ چھِ، یُس اَسہِ روٗٹسن منٛز۔ تہٕ ییٚمہِ ساتہٕ أسۍ سنگیٖت تہٕ نرتیُک وٕچھو، اَسہِ چھُنہ ریفر کَرُن اَتھ نیٖلمت پُرانَس۔ یُس مےٚ ووٚنمو، اَمِچ لینٛگویج چھِ شیٚیِمہِ سٔتمہِ، یہِ چھُ یہِ پرٛون۔ ہاں۔ اَتھ منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، سنگیٖت چھُ رَگن رَگن منٛز تَمہِ ساتہٕ کٮ۪ن کٲشرٮ۪ن اوسمُت۔ اَتہِ چھِ دۄیہِ قٕسمُک اَسہِ میلان۔ اَکھ چھُ میلان سنگیٖتٕچ سۄ فارم، یَتھ أسۍ لوک سنگیٖت وَنو۔ ہاں۔ ڈانسٕچ سۄ فارم، یَتھ أسۍ لوک نرتیہ وَنو۔ ہاں۔ یُس یہِ لوک سنگیٖت چھُ، لوک گٔے لُکھ۔ ییٚمہِ ساتہٕ یہِ لوک لُکھ گٔے، تہٕ مےٚ پیوٚو اَتٮ۪تھ یاد، اَتٮ۪تھ گژھو تھوڑا پَتھ بیٚیہِ۔ کٔشیٖر چھِ روٗزمٕژ آچاریہ ابھنو گُپت سٕنٛز بھوٗمی۔ آچاریہ ابھنو گُپت چھُ 1000 ؤری پیٚٹھۍ ووت تٔمِس، 1000 ؤری برٛونٛہہ ووٚتھمُت کٔشیٖرِ منٛز، ییٚمِس وَنان چھِ مین آف the millennium. 1000 ؤرِیَس ووٚتھ نہٕ یُتھ کانٛہہ۔ بیٚیہِ تہِ کانٛہہ، ہاں۔ کُنہِ تہِ جایہِ، کُنہِ تہِ کلچرس منٛز، کُنہِ تہِ کانٹِنینٹس منٛز، ورلڈس منٛز چھُنہٕ أمۍ سٕنٛدِ میچُک کٕہٕنۍ وِدوان۔ أمۍ چھُ لیٖچھمُت، تَتھ چھِ وَنان تنترالوک۔ ہاں۔ مےٚ چھِ ٲٹھ والیوٗم اَمِکۍ گرِ۔ مےٚ دِژ کورِ تہِ داجَس منٛز۔ تَوَے ووٚنمو نا مہرا، مےٚ گۄڈٕنیتھٕے ووٚنُم۔ مےٚ دوٚپ، مےٚ ووٚن نا گۄڈٕنیتھٕے واکنگ انسائیکلوپیڈیا۔ سۄ چھِ آرٹس سۭتۍ۔ ہاں۔ مےٚ دوٚپ، ہے، مےٚ دِتۍ تٔمِس۔ ہاں۔ تنترالوک۔ بیٛاکھ چیٖزا چھُ اَسہِ، تنترالوک ووٚن مےٚ اَمہِ کِنۍ، مےٚ وَن کیٛازِ، بہٕ کیٛازِ چھُس یہِ وَنان۔ اَتھ سۭتۍ چھُ بیٛاکھ گرٛنتھ اَسہِ، اَمی آچاریہ ابھنو گُپتَن چھُ بھرت مُنی سُنٛد ناٹیہ شاستر، ناٹیہ شاستر، تَتھ پٮ۪ٹھ کمنٹری لیٖچھمٕژ۔ بِلکُل۔ ناٹیہ شاسترس چھِ ژور والیوٗمز۔ مےٚ أنۍ یِم تہٕ اَسہِ دۄیو بٲژو، مےٚ تہٕ میانہِ مِسِز، ہاں۔ دیُت اَسہِ کورِ یِہوٚے دان۔ رَٹ بیٚیہِ، یہِ چھُے ژےٚ وراثت۔ 1000 ؤری برٛونٛہہ یُس زَن سانیو آچاریو تھوٚومُت لیٖکھِتھ۔ مےٚ چھُ اَمہِ کِنۍ پیوٚو مےٚ یہِ مٔنٛزۍ یاد، آچاریہ ابھنو گُپت، ییٚمہِ ساتہٕ تُہۍ پٔرِو، یہِ چھُنہٕ مکھولہٕ پَرُن کینٛہہ تنترالوک۔ ییٚمہِ ساتہٕ مےٚ ٲٹھ والیوٗم یِم أنۍ تہٕ میانہِ مِسِز دوٚپ، بہٕ پَرٕ گۄڈٕ۔ ہاں۔ تٔمِس لوٚگ 1.5 ؤری کھۄتہٕ زیادٕ لگاتار یہِ پَران۔ 1.5 ؤری۔ اگر سُہ اَتھ پٮ۪ٹھ کَتھ کَرِ، سُہ پٔرِتھ کَرِ کَتھ۔ ہاں۔ اَسہِ منٛز چھِ تِتھۍ لُکھ پَرنٕچ کَتھ کَران۔ ہاں۔ ہورُک یورُک بوٗزُکھ، کَٹ پیسٹا کوٚرُکھ، انگریٖزۍ پنگریٖزۍ پٲٹھۍ بولُکھ، پٔر یَپٲرۍ باسناوان أسۍ چھِ ترٛٹھ کیٛاہ تام، تہِ چھِنہٕ آسان تِم کینٛہہ۔ یہِ چھُ آسان انٹرنلائز کَرُن، کہِ مےٚ ووٚنمو ٲدۍ۔ بِلکُل۔ گیان تہِ چھُ انٹرنلائز کَرُن۔ سو اَتھ منٛز ییٚمۍ زَن تنترالوک پوٚرمُت آسہِ، تٔمِس چھِ پَتہ آچاریہ ابھنو گُپت کیٛاہ چھُ یِمن کلاہن مُتعلق وَنان، سنگیٖتس مُتعلق وَنان، ڈانسس مُتعلق۔ تٔمِس آسہٕ شِو دوٗتی آسان پننِس آشرمس منٛز۔ سُہ اوس پانہٕ سنگیٖت کار، سُہ اوس پانہٕ ویٖنا وایان۔ تٔمۍ سُنٛد یِم تہِ تۄہہِ پینٹِنٛگس آسان وٕچھمَژٕ، تَتھ چھُ تٔمِس کھووُر کِنۍ ویٖنا، تَتھ پٮ۪ٹھ اَتھٕ۔ پَتہٕ چھِ ڈانسٲرس۔ تُہۍ اگر ویٖر جی سُمبلی سٕنٛز پینٹِنٛگ وٕچھِو، بٔڑ پینٹِنٛگ، ہاں۔ اگر پگاہ ہٲیِو تُہۍ ییٚتٮ۪تھ یہِ میٲنۍ کَتھ کَران سۄ پینٹِنٛگ، تۄہہِ تَرِ تِم فِکرِ۔ ہاں۔ تَتھ منٛز چھِ ڈانسَر، تَتھ منٛز چھِ سنگیٖت وٲلۍ، تَتھ منٛز چھِ اِنسٹرٛومٮ۪نٛٹل کیٛاہ کیٛاہ وایان، تَتھ منٛز کِتھ کٔنۍ چھِ ویبھو اَکھ چھُ اوسمُت کٔشیٖرِ منٛز۔ اَمی آچاریہ ابھنو گُپتَن چھِ بھرت مُنی سُنٛد زَن دُنیاہَس منٛز مشہوٗر چھُ ناٹیہ شاستر، اَتھ پٮ۪ٹھ کمنٹری لیٖچھمٕژ، یَتھ وَنان چھِ ابھنو بھارتی۔ ابھنو بھارتیَس مُتعلق چھِ وَنان کہِ اگر ہسا زانٛہہ کالہِ دَے بہٕ کٔرِن کہِ ہِندُستانَس منٛز گژھِ سورُے گیان ختم۔ وید، پران، ویدے سانگ پدکرموپنشدے گاینتی یم سامگا چھِ اَسہِ آسان وَنان۔ اَدٕ کِہیٖنۍ روزِ۔ اگر یہِ ناٹہِ شاستر روٗد، سورُے چھُ۔ سورُے چھُ أتی۔ گوٚو سورُے چھُ اَتھ منٛز۔ اَتھ ناٹہِ شاسترَس منٛز چھُ رنگ منچَس مُتعلق، سنگیٖتَس مُتعلق، نرتنَس مُتعلق یَتھ۔ یہِ گوٚو، یِم گٔے زٕ ریفرنس۔ وۄنۍ یِمو أسۍ کہِ یُس زَن أنٛدرٕ یہِ لوک سنگیٖت تہٕ لوک نرتیہ ووٚنمو مےٚ۔ یِم چھِ دۄشوَے میٖلِتھ۔ ییٚمہِ ساتہٕ أسۍ کٔشیٖرِ منٛز وٕچھان چھِ، پَتھ کالہِ یُن چھُ اَسہِ منڈلی پٮ۪ٹھٕے، مگر بہٕ چھُس دَپان بیک گراوُنٛڈ تۄہہِ دِوان۔ رِچ بیک گراوُنٛڈ کوٗتاہ چھُ اَسہِ روٗدمُت اَتھ سٲرسٕے۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ نیٖلمت پُرانی، اَسہِ چھُ نَنان کہِ یِم لُکھ ہسا ٲسۍ کران دھارمِک انُشٹھانن پٮ۪ٹھ، ییٚمہِ ساتہٕ کانٛہہ بوٚڑ دۄہ چھُ، دھارمِک بوٚڑ دۄہ چھُ، اَمہِ ساتہٕ اوس ضروٗری گٮ۪وُن آسان، نَژُن آسان۔ بِلکُل۔ أسۍ ہٮ۪کو وُنہِ تہِ وٕچھِتھ، وُنہِ ہٮ۪کو أسۍ ؤنِتھ کہِ کر کر چھِ آسان اَتھ نَژُن۔ تۄہہِ چھُو خانٛدر، تۄہہِ چھُ میکھل، اَتھ چھُ ویٖگ نَژُن سۭتۍ۔ نَژُن سورُے۔ طوطہٕ ووٚتھُم یارٕ بَل چھُنہ؟ یہِ چھُ نَژُن۔ یہِ چھُ لیٖکھِتھ۔ مگر نَژُن چھُنہٕ نَژُن، یہِ چھُنہٕ، یہِ چھُ گٮ۪وُن تہِ۔ یہِ چھُ پرفارم تہِ کَرُن۔ یہِ ووٚن مےٚ لۄکٕٹ مِثال۔ میکھل چھِ، خانٛدر چھِ، یا دھارمِک تیوہار چھِ ٲسمٕتۍ۔ وۄنۍ چھِ کم گٔمٕتۍ۔ اَتھ پٮ۪ٹھ چھِ یِمو ووٚنمُت دھارمِک، اَتھ پٮ۪ٹھ ہسا ٲسۍ کٲشِرۍ نرتیہ کران تہٕ گٮ۪وان۔ گٮ۪ونَس منٛز ہسا ٲسۍ تِم پَتہٕ اِنسٹروٗمٮ۪نٛٹ تہِ وایان، اِنسٹروٗمٮ۪نٛٹل گٮ۪وُن تہِ اوس آسان۔ سُہ کم کم اِنسٹروٗمٮ۪نٛٹ، تَتھ پٮ۪ٹھ تہِ کَرو کَتھ۔ دوٚیِم چھُ یِمو ووٚنمُت، ییٚمہِ ساتہٕ ہسا رِتُو اوس بدلان، موسم اوس بدلان، موسم بدلنس پٮ۪ٹھ تہِ اوس آسان ڈانس تہٕ گٮ۪وُن۔ یہِ سونٛتھ یی، سونٛتس پٮ۪ٹھ ٲسۍ گٮ۪وان، سونٛتس پٮ۪ٹھ ٲسۍ کران۔ مطلب، وۄنۍ ووٚنمُت مےٚ خانٛدرن پٮ۪ٹھ، خانٛدرن پٮ۪ٹھ چھُنہ وُنہِ تہِ وَنوُن؟ بِلکُل۔ ہِنزے چھُنہ وُنہِ تہِ؟ بِلکُل۔ اَتھ چھِ سامگان وَنان۔ یہِ چھُ لیٖکھِتھ اَتھ منٛز، گرٛنتھن منٛز۔ اَتھ ہسا ٲسۍ وَنان سامگان۔ أسۍ چھِ وُنہِ تہِ وَنان، یہِ چھُ سامویٖد۔ یہِ چھُ ژَکہِ سامگان۔ ہِنزے۔ اَمچی اَکھ فارم چھِ وَنوُن، یَتھ مُسلمان وَنوُن چھِ۔ یہِ تہِ چھُ پرون کٲشُرٕے، یہِ چھُنہٕ اورٕ آمُت کُنہِ جایہِ۔ مگر اَمہِ کُے ہیوٗ ہیٚکہِ میٖلِتھ سینٹرل ایشیاہَس منٛز کُنہِ کُنہِ جایہِ، مگر چھُ اَسہِ پَنُن۔ بِلکُل۔ یہِ چھُ کٲشرِس مُسلمان طبقس نِش، یُس زَن سانٮ۪ن ماجٮ۪ن نِش چھُ، یَتھ وَنوُن وَنان چھِ، یُس ہِنزے سۭتۍ سٹارٹ گژھان چھُ، یہِ چھُ سامگان آمُت وَننہٕ۔ یُس زَن یہِ چھُ، دوٚیِم گٔے دھارمِک، بیٚیہِ گٔے خانٛدر، بیٚیہِ گوٚو موسم۔ بیٚیہِ وٕچھتو تُہۍ، عجیٖب چھُ اَکھ بَڑٕ اِنٹرٛسٹِنٛگ، سُہ گوٚو، اَتھ ٲسۍ وَنان ہِمپات اُتسو۔ شیٖن ییٚلہِ پیٚیہِ، یَتھ نَوشیٖن چھِو تُہۍ وَنان، نَوشیٖن حوالہٕ۔ نَوشیٖنُک دۄہ تہِ اوس گَرَس منٛز کَرُن، یِمَن گٮ۪وُن تہٕ ڈانس کَرُن۔ یہِ چھُ نیٖلمت پُران وَنان، یہِ چھُنہٕ پَننہِ کانٛہہ وۄنۍ یہِ پھرِ وَنان چھُ، تہِ چھُنہٕ کینٛہہ، یہِ گژھِ پَرُن۔ بیٛاکھ ٲسۍ وَنان کہِ چوٗنٛکہِ یہِ ٲس کرٛشی کران، کھیتی باڑی ٲسۍ کران، یَتھ تُہۍ نٮ۪نٛدٕ بٲتھ آز چھِو وَنان، ییٚمہِ ساتہٕ تھل چھِ وَوٕنۍ، ہُم چھِ وَوٕنۍ، وُنہِ تہِ چھِ تِم نٮ۪نٛدٕ بٲتھ چھِنہ چلان۔ یہِ چھُ پرٛون۔ تھل کرنہٕ وِزِ۔ اَمہِ ساتہٕ تہِ اوس گٮ۪وُن۔ یہِ چھُ نیٖلمت پُران وَنان، کَتہِ کَتہِ چھُ۔ یہِ چھُ وَنان ڈانس اَمِکۍ، یہِ چھُ اَمِکۍ بٲتھ وَنان یورٕ کَنۍ کیٛاہ چھُ۔